ہے نہ سبسکرایب کٔرِو دِل سان یِتھ کٔنۍ مےٚ چھُ سپوٹ کران یِتھ کٔنۍ کٔرِو ییٚمِس بایَس تہِ تۄہہِ چھو پَیی کٔشیٖر منٛز چھِ اسلام علیکم آئی ہوپ یو آر ویری ویل سو ٹوڈے نیو ویڈیو تو آج ہم دو یوٹیوبر سے ملنے جا رہے ہیں جو کشمیر کے بڑے سب سے بڑے یوٹیوبر ہیں تو ہم انہیں سے ملنے جا رہے ہیں میں ابھی بہت ایکسائٹیڈ ہوں ان سے ملنے جانا ہے تو بہت ایکسائٹیڈ ہوں میں اور اگر آپ ہمارے چینل پر نئے ہوئے ہو چینل کو سبسکرائب کرنا اور فیس بک پیج کو بھی فالو کرنا تو چلیے ہم پہلے بڑھتے ہیں آگے ہمیں جانا ہے ان سے ملنے ان کا آج ویڈیو شوٹ ہے ہمارے اس ساؤتھ ایریا میں ان کا ویڈیو شوٹ ہے تو ضرور آپ ویڈیو کو دیکھنا اور ضرور ویڈیو کو زیادہ سے زیادہ شیئر کرنا تو چلیے کرتے ہیں آج کا ولاگ سٹارٹ تو فائنلی ہم لوکیشن پہ پہنچ گئے یہ جو لوکیشن ہے ہمارے ساؤتھ کشمیر پلوامہ کا جو ایک چھوٹا گاؤں ہے جس کا نام پائر ہے وہی کی لوکیشن ہے اور جو یوٹیوبر ہمارے ابھی سامنے ہیں میں ابھی بہت ایکسائٹیڈ ہوں اس کو ملنے جا رہا ہوں میں سو پلیز ویڈیو کو زیادہ سے زیادہ شیئر کرنا اور لائک سبسکرائب کرنا اور ساتھ ہی ساتھ بیل آئیکن کو بھی ضرور دبانا تو چلیے ہم ملواتے ہیں آپ کو بندوق 02 سے تو چلیے اور عمر قریشی بھی ہے ساتھ میں تو ہم آپ کو ان سے ملواتے ہیں اور ویڈیو کو زیادہ سے زیادہ شیئر کرنا اور دیکھنا دوستو یہ سمکھے میں یار اخ تو اخ بلاگ اس میں چون وچمت وانی بلال 02 نا یہ ناؤ کہ یاد تو سا چینل کرزیو ضرور تو ضرور سبسکرائب تاکہ یہ بوائے تہ پکہ برونٹھ برونٹھ تھی پکیو پتہ پتہ نہ تھی پکزیو برونٹھ برونٹھ انشاء اللہ یم یم سی چینل آپ سبسکرائب کرمت سہ کرو جلدی ان سبسکرائب ہے نہ سبسکرائب کرو دل سان یتھ کٔنۍ مےٚ چھُ سپوٹ کران یِتھ کٔنۍ کٔرِو ییٚمِس بایَس تہِ تۄہہِ چھو پَیی کٔشیٖر منٛز چھِ یِم مطلب آسُن تہِ گوٚژھ کٔشیٖر منٛز چھِ تِم تہِ ییٚتہِ وٕلاگر یِم زَن ہُہ چھپرِ وٕلاگر چھِ ہاوان ییٚکیٛاہ ییٚمِس بایَس سٕنٛدۍ وٕلاگ وٕچھو تَتھ منٛز آسہِ سِمپٕل سِٹی تَتھ منٛز آسہِ نہٕ زیادٕ ہُم ہیوی وٕلاگ آسہِ نہٕ نہٕ کیٚنٛہہ تہٕ تٔتھۍ ٲسۍ زیو سَپوٹ تہِ کران چلو شُکریہ اسلام علیکم یہ چھ سون بوے یہ ولاگنگ کران امس یس تھی یہ ویڈیو وچان اہم چینل پہ بس کر گزارش تھی کرو چینل سبسکرائب بیس کرو ویڈیو لائک بیس کرو بس موجود کمنٹ اخ تل کن تمہ سی موجود باقی بس سپورٹ کرم باقی اسلام علیکم